السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بسم اللہ الرحمن الرحیم۔ عزیز طلبہ، کلاس 8تھ، سبجیکٹ سوشل ساینس یعنی ہسٹری چھِ ییٚتھس از اَسہِ چوٗز کٔرمٕژ ترٛیٚیو سبجیکٹو منٛز، MS گُنڈِ براگام۔ یہِ چھُ تۄہہِ پَیی، اَمی سکوٗل پٮ۪ٹھ چھِ أسۍ اُستاد تہِ تہٕ بَچہِ تہِ۔ أزکہِ سبقُک یُس ٹاپِک چھُ، Civilizing the Native, Education the Nation۔ گوٚبرو، تُہۍ چھِو کینٛہہ پٔتِم سبق پٔرمٕتۍ، یۄس اکھ کمپنی برطانیہ پٮ۪ٹھ، برٹش پٮ۪ٹھ یِوان چھِ، ایسٹ انڈیا کمپنی، تجارتٕکۍ غرضہٕ یِنہٕ پتہٕ وارٕ وارٕ أکِس أکِس مسلس منٛز، أکِس أکِس کامہِ منٛز، أکِس أکِس چیٖزس منٛز پنُن قدم تراوان، پنٕنۍ خیالات تراوان، اکھ اکھ چیٖز کران ہندوستانس اندر، ہندوستان کٮ۪ن لُکن نِش کم اور پنُن پوو، پنُن پاور، پنُن طاقت کران مضبوٗط۔ یِہوٚے یۄس یہِ ایسٹ انڈیا کمپنی، یۄس ییٚتہِ کٮ۪ن، یِم ییٚتِکۍ گویا کہِ بوٗزِو تُہۍ، کِنٛگ چھِ آسان، پیٖزنٹ چھِ آسان، ٹرٛایبٕز چھِ آسان، یعنی ییٚتِکۍ زِٹھۍ زِٹھۍ چھِ آسان، بادشاہ، بٔڑۍ بار کاشتکار، بٔڑۍ بار قبیٖلہٕ، ییٚتِکۍ روزن وٲلۍ، یِمن پٮ۪ٹھ چھِ مُختٔلِف طریٖقو پنُن اثر تراوان۔ وۄنۍ یُس ییٚتھس یہِ سبق چھُ، یَتھ منٛز چھِ زٕ ژور چیٖز تۄہہِ پرٕنۍ۔ Civilizing the Native, Educating the Nation چھُ یا ایجوکیشن the nation, یعنی کہِ یِم ییٚتِکۍ بسکیٖندار، یِم مہذب بناوٕنۍ، بیٚیہِ اور قومس دِنۍ تعلیٖم۔ یعنی اَمیُک مطلب کیٛاہ؟ یَتھ منٛز پٔرِو تُہۍ سُہ فرد تہِ یُس ییٚتہِ کٮ۪ن لُکن، یعنی ہندوستانٮ۪ن، یِم ہندوستانس منٛز روزن وٲلۍ ٲسۍ، یَتھ برِ صغیٖرس منٛز روزن وٲلۍ ٲسۍ، یِمن ٲسۍ یِم غٲر مہذب سمجھان۔ یِمو دوٚپ، ہے، أسۍ ہسا بناوہوکھ یِم مہذب اور بیٚیہِ دِمو یِمن أسۍ پنٕنۍ تعلیٖم۔ ییٚلہِ پنٕنۍ تعلیٖم دِمہوکھ أسۍ، یِمن اندر یی واریاہ چینج۔ ییٚلہِ چینج یِن، یِم تہِ گژھن ایڈجسٹ سوسایٹی منٛز۔ گوٚبرو، ییٚتھس چھِ مےٚ یہِ سطر لیٚچھمٕژ، ییٚمیُک خُلاصہٕ چھُ یہِ، The British policies were affecting Indian kings, peasants, tribes, et cetera. Now we will study the effect of British rule on Indian students. گوٚبرو، یہِ پوٚروٕ تۄہہِ یِمن انگریزن ہٕنٛز، برطانیہ لُکن ہٕنٛز پالسی آسہٕ، تِمو پالسیو پٮ۪ٹھ، تِمو پالسین ہُنٛد وجہ پیوٚو اثر ییٚتہِ کٮ۪ن بادشاہن، یِم تِمن حقوٗق ٲسۍ تِم نیٖہکھ، یِم ییٚتِکۍ نواب ٲسۍ تِمن تہِ یِم پننٮ۪ن پننٮ۪ن علاقن منٛز تِم حقوٗق ٲسۍ، پنُن پاور اکھ اوس، سُہ تہِ آو تِمن ختم کرنہٕ۔ یِم کاشتکار پننہِ آیہِ زندگی ٲسۍ رٕتۍ پٲٹھۍ بسر کران، تہٕ تِمن پٮ۪ٹھ تہِ پیوٚو امہِ کمپنی ہُنٛد اثر، انگریزن ہٕنٛدٮ۪ن پالسین ہُنٛد اثر، یِتھے کٔنۍ باقٕے چیٖز۔ اور ییٚتھس پرو أسۍ کہِ یوٗتاہ ہندوستان کٮ۪ن سٹوڈنٹن ہُنٛد، طلبہن ہُنٛد، بچن ہُنٛد، پرن والٮ۪ن بچن ہُنٛد تعلق چھُ، اتھ پٮ۪ٹھ کیٛاہ پیوٚو برٹش ہٕنٛدِ روٗلُک اثر۔ They also want to educate Indians to make them civilized. یہِ اوس انگریزن ہُنٛد خیال، یۄس انگریزن ہٕنٛز پالسی، تِم ٲسۍ دپان کہِ أسۍ دِمو ہندوستانٮ۪ن تِژھ تعلیٖم کہِ ییٚمہِ تعلیٖم سۭتۍ تِم مہذب بنن۔ ییٚتھس چھِ اکھ زٕ پوینٹ۔ ییٚتھس چھِ William Jennings was law expert and linguist. یُس یہِ ولیم جونز چھِ، أمِس مُتعلق پٔرِو تُہۍ کِتابہِ پٮ۪ٹھ بَڑٕ تفصیٖل سان۔ أمِس مُتعلق وَنہٕ بہٕ مُختصر کینٛہہ کَتھٕ۔ یہِ اوس اَکھ بوٚڑ بار قانوٗن زانَن وول۔ یہِ آو برٹش تہِ پٮ۪ٹھ اور ییٚتہِ آو یہِ جج تہِ ایڈجسٹ کرنہٕ۔ اَمہِ علاوٕ اوس یہِ کینٛہہ زبٲنۍ زانان۔ He began spending time with Pandits who taught him Sanskrit language. یِہوٚے چھُ سُہ فرد یُس ییٚتہِ کٮ۪ن سنسکرت زانن والٮ۪ن نِش بیوٗٹھ، پنُن ٹایم کوٚرُن صرف، اور تِمو یِم تِہِنٛدۍ پنڈتس ٲسۍ، یِم تِہِنٛدۍ سنسکرت زانن وٲلۍ ٲسۍ، تِمو ہیٚچھنوو یہِ سنسکرت زبان تہِ۔ Thomas Calebrake was also showing keen interest in ancient Indian heritage. یِتھَے کٔنۍ چھُ بیٛاکھ، جسٹ لایک جانز، یِتھَے کٔنۍ چھُ بیٛاکھ اکھ انگریز آسان، أمِس چھُ ناو آسان تھامس کیلبروک۔ أمِس تہِ چھِ دلچسپی یہِ آسان کہِ یُس ہندوستانُک پرٛون، یعنی ہیریٹیج چھُ، یہِ ہندوستانس پرٛون وراثتس منٛز میلیومُت چھُ، تتھ مثال کے طور پر مطالعہ کرنس منٛز اوس أمِس تہِ جان سٕنٛدۍ پٲٹھۍ، ولیم جان سٕنٛدۍ پٲٹھۍ شوق کہِ بہٕ پرٕ ہا ییٚتیُک یہِ culture. They had a deep respect for ancient culture of both India and the West. چاہے سُہ ویسٹُک اوس، مغربُک اوس، چاہے سُہ ہندوستانُک پرٛون کلچر اوس، یِمن دۄنوٕنی، یعنی ولیم جینس اوسا سُہ یا یِہوٚے تھامس اوسا، یِمن اوس دۄنوٕنی یہِ انٹرسٹ، یِمو کوٚر اتھ پرٛٲنِس یعنی کلچرس، چاہے سُہ ویسٹرن اوس، چاہے سُہ انڈین کلچر اوس، دۄنوٕنی ہُنٛد کوٚرُکھ respect. They decided to study the sacred and legal text of India. ہندوستانس منٛز یِم معتبر یا باقٕے ذرایع چھِ، یِمو کوٚر فٲصلہٕ، أسۍ پرو یہِ، أسۍ وٕچھو، یہِ چھُ پوٚزُے، ییٚلہِ کانٛہہ قوم پرُن آسہِ، تَمہِ قومٕچ ہسٹری پرٕنۍ چھِ ضروٗری۔ بیٛاکھ اوس James declared that British should make Indians familiar with the scientific and technological advances that the West had made. یُس یہِ جیمز اوس، أمِس آو نہٕ ییٚمہِ اِنڈیہٕچ یۄس یِم پنٕنۍ تعلیٖم، یۄس یِم اورینٹل ایجوکیشن، مشرقی تعلیٖم ٲسۍ دِوان پننہِ آیہِ، سۄ آیہِ نہٕ أمِس، تَتھ سۭتۍ آیہِ نہٕ أمِس برابردی کینٛہہ۔ أمۍ ووٚن کھُلم کھُلا، أسۍ کرو کٲم، یِم اِنڈین چھِ، اِنڈینن دِمو أسۍ سۄ تعلیٖم، ییٚمہِ تعلیٖم سۭتۍ تِمن فٲیدٕ واتہِ، یۄس ساینٹِفِک آسہِ، ٹیکنالجِکل آسہِ۔ According to Thomas Babington, Indian was an civilized country and need to be uncivilized country and need to be civilized. تٔمۍ سُنٛد خیال اوس، یُس یہِ تھامس بیبنگٹن اوس، یہِ اوس ونان، ہے، یِم ہسا ہندوستانٕکۍ روزن وٲلۍ چھِ، یِم چھِنہٕ مہذب کینٛہہ، یِمن چھُنہٕ سُہ شعوٗر کینٛہہ، یِمن چھِ باشعوٗر بناونٕچ صلٲحیت بناونٕچ ضروٗرت۔ No branch of Eastern knowledge could be compared to what England had produced. أمۍ دوٚپ، یۄس أسۍ چھِ تعلیٖم کران فراہم، سۄ تعلیٖم، تَتھ تعلیٖم برابر چھَنہٕ، یعنی مشرقی تعلیٖم کینٛہہ، ییٚتِچ تعلیٖم کینٛہہ۔ He requested the British government to stop wasting money on Oriental learning in 1935. English education was introduced according to his suggestions، اور أمۍ سٕنٛدِ خیالاتو مُطٲبِق آیہِ پتہٕ ییٚتہِ انگلش تعلیٖم، یعنی، انٹروڈیوس کرنہٕ۔ گوٚبرو، ییٚمہِ سبقُک مقصد چھُ یِہوٚے کہِ یۄس یہِ انگریز یوٚت آیہِ، ییٚتہِ تِمو واریاہ چیٖز مُتٲثِر کٔر، تَتہِ کوٚرُکھ ییٚتیُک ایجوکیشن سیکٹر تہِ مُتٲثِر۔ اَتھ منٛز اوس یِہوٚے یہِ جیمز وِل یا یہِ تھامس بیبنگٹن، یِہٕنٛز سونٛچ اوس یہِ، یِم ٲسۍ دَپان اگر ییٚتہِ اَسہِ اِنٹرٛڈیوٗس چھُ کَرُن، سُہ تہِ گوٚژھ آسُن ییٚتہِ أسۍ سارنٕے سٮ۪کٹَرَن پٮ۪ٹھ پَنُن چھانٛپ ترٛوو تہٕ سون چھانٛپ تہِ گوٚژھ أتھۍ پٮ۪ٹھ آسُن۔ بیٚیہِ چھُ مہاتما گاندھیَس مُتعلِق تٔمۍ سُنٛد کیٛاہ خیال اوس یَتھ تعلیٖم مُتعلِق، سُہ پَرو نہٕ وٕنکیٚس کینٛہہ، سُہ پَرو اِنشاء اللہ بیٚیہِ ساتہٕ۔ تہٕ وٕنکیٚس دِیِو اِجازت۔ بہٕ چھُس اُمید تھاوان تۄہہِ آسہِ کینٛہہ نَتہٕ کینٛہہ ییٚمہِ سبقہٕ منٛز حٲصِل گوٚمُت۔ والسلام عليكم ورحمة الله وبركاته.